JKTDC employee manager in charge JKTDC Konkpush restaurant Zero Bridge. یہ ہاؤس بوٹ چھ بنومت 2015 ہس مزن دریائے جہلم کس بٹھس پٹھن یا تھو اسے ریسٹورنٹ تم ساتن جے کے ڈی ڈی سی تن پٹھ چلاون اچھ یہ تی دیون ایونٹ دیون فنکشن دیون سرمنی پارٹی دیون خاندر پارٹی اگر اسے خاندر پارٹی تی دیون تو بیش لوکل تی یون تو نبر پٹھ ٹورسٹ چھ پسند کرن ویج نان ویج دشوے ائٹمن زیادہ تر چھ اس لوکلی یور یون کیا جی لوکل چھ زیادہ پسند کرن یہ کوشر اخ حساب اخ یت بنومت کوشر سسٹم اخ بنومت کوشر پینلنگ چھ سوری کہ جس دن بروٹ کال اس کوشر پینلنگ تمی حساب چھ یہ ریسٹورنٹ بنومت ہاؤس بوٹ ہاؤس بوٹ ٹائی باقی ہاؤس بوٹ چھ ڈالس مز ڈفرنٹ یہ الگ اخ کشیر مز نمون پیس اخن جے کے ٹی ڈی سی ایس اتہ یس زن بٹھس پہ دریاو کس بٹھس اکس پہ یتھ شام زیادہ ویو آسان زول باقی وائٹم یتھ پن نظار اخ یتھ ریسٹورنٹس یس زن جے کے ٹی ڈی سی چلاون کیا بہت لکان لکان نبر پہ تم انجوائے کران شام یا ڈنر پارٹی کران یا بریک فاسٹ کران یا کی کران تم دپان واقعی یہ اخ چیز اخ یہ مز یس زن بٹھس پہ آمت بنا یہ ہاؤس بوٹ زبردست رش حس آسان زبردست رش آسان یت لوکلن ہند تشرن ہند تھی وند کالس مز یہ ہرس تہ بنا ہرس پہ پتھر بہت دن کی ہرس عام طور کھان پتھر بہت ہرس تہ دن یہ سا یہ چالو کران یہ وندس مز ٹورسٹ زیادہ فوٹو ووٹو تلان تو بیس یہ پینلنگ وینلنگ وچان کوشر ڈیزائن وچان سوری فوٹو ووٹو گرافی کران تو پتہ تم نبر ہاؤن باقی تلانی جائیں ہسا جے کے ٹی ڈی سی یک ریسٹورنٹ اور گھو سا. Thank you.